नमस्कार, कश्मीरी पंडित कल्चर में मैं उज्ज्वल हांडू आपका स्वागत करती हूँ। 21 फरवरी का दिन यूनाइटेड नेशंस की ओर से international mother language day declare किया गया है। हर साल इस दिन विश्व के सभी देशों में अपनी मातृभाषा को बचाने और उसको बढ़ावा देने के लिए अलग-अलग स्तरों पर कई कार्यक्रम किए जाते हैं। तो मौका भी है, क्यों ना मैं भी आज अपना ये वीडियो अपनी मातृभाषा कश्मीरी में बनाऊं और कश्मीरी भाषा पर ही बनाऊं। तो चलिए शुरू करते हैं। 21 فروریُک یہِ دۄہ چھُ آمُت یونایٹڈ نیشن طرفہٕ پننہِ پننہِ ماجہِ زٮ۪و رٔچھراونہٕ باپتھ تھاونہٕ۔ ییٚمہِ دۄہ چھُ یِوان سٲرسٕے دُنیاہَس منٛز جایہِ جایہِ کارِکرم کرنہٕ، ییٚمہِ سۭتۍ یہِ دھیان چھُ یِوان تھاونہٕ کہِ کانٛہہ تہِ زبان گژھِ نہٕ راوٕنۍ۔ بھاشا چھِ سماجٕچ وراثت آسان۔ اَمہِ کِنۍ چھِ یہِ سارنٕے ہٕنٛز ذِمہٕ وٲری زِ پننہِ پننہِ وراثت تھٲوِو شیٖرِتھ تہٕ سوٚمبرِتھ۔ کٲشُر چھُ اَسہِ کٲشرٮ۪ن ہٕنٛز ماجہِ زٮ۪و۔ یِتھ پٲٹھۍ سارنٕے چھِ پنٕنۍ مٲج ٹٲٹھ آسان، تِتھے پٲٹھۍ چھِ پنٕنۍ ماجہِ زٮ۪و تہِ ٹٲٹھ آسان۔ سۄ چھِ باسان مொدُر تہٕ میٖٹھ۔ گرِ نٮ۪بر اگر کُنہِ جایہِ تہِ اسہِ کٲشِر کتھ چھِ کنن گژھان، تمہِ سۭتۍ چھِ اسہِ کن کھڑا گژھان۔ تہٕ سٮ۪ٹھاہہِ لٹہِ چھِ أسۍ تٔمِس نفرس سۭتۍ کتھ باتھ تہِ شروٗع کران۔ کٲشُر کرن وول اکھ انجان نفر تہِ چھُ اسہِ پنُن باسان۔ ماجہِ زٮ۪و چھِ لوٗکن پانہٕ ؤنۍ جوڑان۔ یہِ چھُ طاقت ماجہِ زٮ۪وِ ہُنٛد۔ تتھ منٛز چھِ أسۍ ہٮ۪کان پنٕنۍ کتھ ٹھیٖک پٲٹھۍ دوٚیمِس سمجھٲوِتھ۔ امہِ علاوٕ تہِ چھُ اکھ فٲیدٕ بیٚیہِ تہِ۔ سُہ چھُ یہِ کہِ اگر أسۍ پانہٕ ؤنۍ ماجہِ زٮ۪و منٛزٕے کرو کتھ باتھ، تہٕ بقایا لوٗکھ یِم تتہِ آسن، یِم نہٕ زانن کٲشِر پٲٹھۍ، تِمن لگہِ نہٕ کِہیٖنۍ پتہ کہِ أسۍ کیٛاہ چھِ کتھ کران۔ أسۍ ہٮ۪کو پنٕنۍ کتھ کھٔٹِتھ تھٲوِتھ تہِ۔ یِمن گرن منٛز کٲشُر چھُ یِوان کرنہٕ، تتہِ چھِ شُرۍ تہِ ہیٚچھان کٲشُر بڑٕ آرام سان۔ تِمن چھُنہٕ پٮ۪وانٕے کٲشُر ہیٚچھناوُن۔ ییٚلہِ سُہ شُر چھُ منزلِس منٛزٕے آسان تہٕ تٔمۍ سٕنٛدٮ۪ن کنن چھِ گژھان کٲشِر کتھ۔ یِم چھِ وارٕ وارٕ تتہِ روزان جمع گژھان۔ بے شک تمہِ ساتن چھُنہٕ شُر ہٮ۪کان کٲشِر کتھ کٔرِتھ، مگر یِم کتھ چھِ تٔمۍ سٕنٛدِس ذہنس منٛز سمان وارٕ وارٕ۔ پتہٕ ییٚلہِ سُہ چھُ ہٮ۪وان بولُن، تٔمِس چھنہٕ کانٛہہ تہِ مُشکِل گژھان کٲشِر کتھ کرنس۔ یہِ چھُ ساروی کھۄتہٕ جان وقت پننِس بچس ماجہِ زٮ۪و ہیٚچھناونُک۔ اگر نہٕ سُہ ہیٚکہِ لۄکچارس منٛز کٲشُر بوٗلِتھ، تہٕ سُہ ہیٚکہِ کُنہِ تہِ ساتن یہِ ہیٚچھِتھ۔ یِتھ پٲٹھۍ سٲنۍ بچہِ چھِ سکوٗلن منٛز ہیٚچھان اِنگلِش، ہیٚچھان جرمن، فرینچ، رشین یا جاپٲنۍ وغیرہ ہیٚچھان۔ بہٕ چھَس پانہٕ کٔشیٖرِ نٮ۪بر زامٕژ تہٕ بَڑیمٕژ تہِ۔ مےٚ چھُ کٲشُر ہیوٚچھمُت کالجَس منٛز یِتھ۔ اَمہِ کِنۍ چھَس بہٕ یہِ وَنان کہِ کانٛہہ تہِ ہیٚکہِ کٲشُر ہیٚچھِتھ۔ وِستھاپن برونٛٹھ کٔشیٖرِ ٲسۍ پرٛٮ۪تھ کُنہِ گَرَس منٛز کٲشِر پٲٹھۍ کَتھ باتھ کَران۔ اگر أہلَس مٲلَس منٛز تہِ نیرو، بازرَس منٛز نیرو، سکوٗلَس منٛز گژھو، تَتہِ تہِ ٲسۍ سٲری پانہٕ ؤنۍ کٲشِر پٲٹھۍ کَتھ کَران۔ ویسے اوس تَمہِ ساتہٕ شروٗع گوٚمُت رَژھِ ہنا سکوٗل تہٕ کالجن منٛز ہِندی یا انگریز بولُن، مگر سُہ اوس بچن منٛزٕے چلان۔ زِٹھۍ ٲسۍ کٲشِر پٲٹھی کَتھ کران۔ توے ٲسۍ تَتہِ بچہٕ تہِ آرام سان ہیٚچھان کٲشِر کَتھ کرٕنۍ۔ مگر 1990کۍ وِستھاپن سۭتۍ گٔے کٲشِر بٹہٕ سماجس منٛز سٮ۪ٹھاہ بدلاو۔ اَسہِ گٔے چھلہٕ چھانٛگٕر۔ أسۍ آیہِ دُنیاہَس منٛز چھٔکرنہٕ۔ پٔرۍمٕتۍ لیٖکھمٕتۍ آسنہٕ سۭتۍ پیوٚو نہٕ بٹہٕ پتھر کِہیٖنۍ تہِ۔ کٔشیٖرِ نیٖرِتھ کٔر اَسہِ سٮ۪ٹھاہ ترقی تہِ، مگر اَمیُک اثر پیوٚو سانہِ سنسکرتی پٮ۪ٹھ، سانہِ زبانہِ پٮ۪ٹھ۔ سٲنۍ شُرۍ یِم کٔشیٖرِ نٮ۪بر زاے یا سٮ۪ٹھاہ کم عمرِ منٛز تتہِ درٛاے، تِم روٗدۍ پننہِ پرمپراون نِش بے خبر تہٕ تِمن رٲو پنٕنۍ زبانٕے۔ تِم ییٚتہِ روٗدۍ، تِمو ہیوٚچھ تتچی بھاشا، کیازکہِ تِمن ٲس جایہِ جایہِ سۄے پٮ۪وان ورتاوٕنۍ۔ گرن منٛز تہِ چھِ از کل شُرۍ ہِندی یا انگریز پٲٹھی کران کتھ باتھ، کٲشُر چھِنہٕ کران۔ مٲج مول تہِ چھِ تِمن سۭتۍ ہِندی یا انگریز پٲٹھی کتھ کران۔ ییٚتٮ۪ن ونو بہٕ اکھ چیٖز بیٚیہِ کہِ نٔو نٔو بھاشا ہیٚچھُن چھُنہٕ ناکار آسان، مگر یہِ تہِ گژھِ یاد تھاوُن کہِ اَسہِ چھَنہٕ پنٕنۍ زبان تہِ مٔشراوٕنۍ کینٛہہ۔ کیازکہِ اگر یِتھَے پٲٹھۍ سٲری بَٹہٕ روزَن کٲشُر مٔشراوان، تہٕ بُتھِ یِم پُے یِن، تِم ہٮ۪کَن نہٕ بِلکُل کٲشُر کٔرِتھ۔ بٹہٕ گرن منٛز گژھِ کٲشُر بھاشا بالکلٕے ختم۔ تہٕ ییٚلہِ کانٛہہ بھاشا چھِ مۄکلان، تتھ سۭتی چھِ بیٚیہِ تہِ سٮ۪ٹھاہ چیٖز مۄکلان۔ مثلاً سٲنۍ وۄژھو، سٲنۍ ریٖت رِواج، سٲنۍ لوٗکہٕ کتھٕ، پرٛژٕ تہٕ دٔپتہٕ، سون گیٖت سنگیٖت۔ تۄہہِ آسہِ دھیان کہِ سانہِ نانہِ کِتھ پٲٹھۍ ٲس اَسہِ زیچھِ زیچھِ کہانی آسان وَنان۔ از چھا کٲنٛسہِ نانہِ تگان یِم کتھٕ وننہِ؟ خانٛدر وۄژھون پٮ۪ٹھ تہِ یہِ وَنوُن اوس آسان، سُہ تہِ ہیوٚتُن مۄکلُن۔ ٲٹھم، پوٗنِم، سنکٹ ژورم ہٕنٛدۍ یِم ورٛت ٲسۍ سٲنۍ بُزرگ پرٛٮ۪تھ رٮ۪تہٕ تھاوان، تِم تہِ مۄکلے۔ یِتھے پٲٹھۍ اگر أسۍ روزو اکھ اکھ چیٖز پنُن ترٛاوان تہٕ پگاہ مٔشراوو أسۍ پنٕنۍ سٲری ریٖت رِواج تہِ۔ اَمہِ کِنۍ تھٲوِو دھیان، کٲشِر زبان چھِ سٲنۍ پٲٹھۍ زان، یہِ مہٕ ترٛٲوِو۔ کٲشُر رٔچھراونٕچ یہِ ذِمہٕ وٲری چھِ زِٹھٮ۪ن تہٕ لۄکٹٮ۪ن دۄشوٕنی ہٕنٛز۔ زِٹھٮ۪ن پزِ شُرِس بڑاوٕ دیُن کٲشِر کتھ کرنس تہٕ لۄکٹِس تہِ گژھِ یہِ ہیٚچھنٕچ کوٗشِش کرٕنۍ۔ شُرِس گژھِ نٔوۍ نٔوۍ شبد ہیٚچھناوٕنۍ تہٕ تِہنٛز ووکیبلری بڑراوٕنۍ۔ گرس منٛز گژھِ کٲشُر میوٗزِک تہِ بوزُن تہٕ تمیُک لطف تُلُن۔ تہٕ اگر کانٛہہ کٲشِر میگزیٖن یا کِتاب تہِ ہیٚکِو منٛگنٲوِتھ پننِس گرس منٛز، سۄ تہِ گژھِ اَنٕنۍ۔ تَمہِ سۭتۍ چھُ شُرِس روزان زان پننہِ بھاشایہِ سۭتۍ۔ اگر نہٕ شُر ہیٚکہِ پانہٕ پٔرِتھ، تہٕ مٲلِس ماجہِ گژھِ تٔمِس سۭتۍ پَرُن تہٕ سُہ ہیٚچھناوُن۔ از چھِ یہِ وقتٕچ ضروٗرت زِ أسۍ سٲری کرو پنٕنۍ ماجہِ زٮ۪و رٔچھراونٕچ پننہِ پننہِ آیہِ اکھ کوٗشِش۔ اگر نہٕ أسۍ وُنہِ تہِ ہُشار گژھو، تہٕ شاید میلہِ نہٕ اسہِ بیٛاکھ موقعہٕ تہِ کانٛہہ، تہٕ کٲشُر بٹہٕ قوم تہِ بنہِ اکھ اِتِہاس۔ ؤلِو سٲری کرو پننٮ۪ن گرو پٮ۪ٹھ یہِ مُہِم شروٗع۔ تو یہ تھا میرا آج کا ویڈیو۔ آشا کرتی ہوں آپ کو پسند آیا ہوگا۔ آپ اسے لائک، شیئر اور اس پر کمنٹ کیجیے۔ اور میرے سبھی ویڈیوز کو سب سے پہلے دیکھنے کے لیے میرے چینل کو سبسکرائب کریں اور بیل آئیکن دبانا نہ بھولیں۔ ایک نئے ویڈیو کے ساتھ جلد ہی آپ سے دوبارہ ملتی ہوں، تب تک کے لیے نمسکار۔